مےٚ وُچھ ماہِ رمضانس منٛز جناب محمد۔ صلی اللہ۔ حضور وُچھُم کمر بند گنڈان، حضور علیہ السلام وُچھُم کمر بند گنڈان۔ عائشہ دلیل وجہ فرماوان، امہِ موٗجوٗب ٲسۍ نبی پاک گنڈان، تاکہ بہٕ کرٕ ہا زیادٕ زیادٕ عبادت کٔمۍ سٕنٛز؟ ذاتِ پاکہِ حضرت۔ ذاتِ پاکہِ حضرت اللہ۔ عائشہ صدیقہ فرماوان، یُتُے یوت نہٕ کینٛہہ، پورے مہینے میرے نبی کا بستر مبارک پہ آنا نہیں ہوتا تھا۔ سبحان اللہ۔ حضور ٲسۍ نہٕ پوٗرٕ رٮ۪تس یِوان کتھ نزدیٖک؟ مبارکس۔ بستر مبارکس نزدیٖک۔ حضور ٲسۍ قیام اللیل کران ماہِ رمضان المبارکس منٛز۔ شۄنٛگُن اوس نہٕ میانہِ جوانا، میانہِ یارا تصورے۔ ماہِ رمضان کِس رٮ۪تس اندر یتھ پٲرس نبی پاک علیہ الصلوۃ والسلام ٲسۍ ہر پٲرس کران یادِ خدا ذاتِ پاکہِ حضرت۔ جل شانہ۔ مگر میانہِ جوان، میانہِ بایی، میانہِ دوست، از چھُ ماہِ رمضان المبارک، یتھ ماہِ رمضانس متعلق کوٚر بیان جناب محمد رسول اللہ۔ امام بخاری علیہ رحمہ انن بخاری شریفس اندر حدیث مبارک 1903، حدیث نمبر فرماوان، فرمو جناب حضرت رسول اکرم صلی اللہ تعالیٰ علیہ وسلم کیا؟ دوٚپُن، یُس یہِ ماہِ رمضان چھُ، أسۍ چھِنہ صُبحس سُلہِ ؤتھِتھ سحر کھٮ۪وان۔ ژےٚ تہِ کھیوٚت سحر، مےٚ تہِ کھیوٚت سحر، ژٕ تہِ بیوٗٹھُکھ روزدر، بہٕ تہِ بیوٗٹھُس روزدر۔ مگر حضور علیہ السلام کران تِمن روزدارن متعلق بیان۔ کمن حض میانہِ محبوب علیہ الصلوۃ والسلام فرماوان، من لم يدع قول الزور والعمل به فليس لله حاجة في أن يدع طعامه وشرابه۔ دوٚپُن، ہتا پروردگار عالمینس چھُنہٕ تٔمِس روزدار سُنٛد کٕہٕنۍ تہِ حاجت۔ رب کائناتس چھُنہٕ تٔمِس روزدار سُنٛد کٕہٕنۍ تہِ حاجت۔ کٔمِس اوس میانہِ محبوب علیہ السلام؟ دوٚپُن، یُس صُبحس سُلہِ ؤتھِتھ روزدر بیوٗٹھ، سحر تہِ کھیوٚن، غروبِ آفتابس تام روٗد روزدر فاقے، مگر پنٕنۍ زبان بچٲوٕن نہٕ اَپُز وننہٕ نِش کینٛہہ۔ روزدارا، وۄنۍ اوسُکھ بوزان، چٲنۍ زبان تہِ گٔژھ کیٛاہ آسٕنۍ؟ تلا وَن، چٲنۍ تہٕ میٲنۍ زبان تہِ گٔژھ کیٛاہ آسٕنۍ؟ حضورو فرمو، دوٚپُن، تٔمِس چھُنہٕ کٕہٕنۍ تہِ ضروٗرت خدایس، تٔمِس روزدار سُنٛد۔ کٔمِس حض میانہِ محبوب؟ دوٚپُن، یُس روزدر تہِ روٗد مگر زبٲنۍ منٛز تھاین اَپُز، یہِ اَپُز تھوٚوُن جٲری، روزن ہُنٛد خیال تہِ تھوٚوُن نہٕ کینٛہہ، ماہِ رمضانُک خیال تہِ تھوٚوُن نہٕ کینٛہہ، یا اَپُز وننس ہِش یِم کامہِ، جیسے فحش کلٲمی، بد کردٲری، بے حیٲیی، بے روی، یِم سارے کامہِ اگر أمۍ کرِ، ہا فرمو رسول اللہ صلی اللہ علیہ وسلمن، خدایس چھُنہٕ، فلیس للہ حاجۃ، خدایس چھُنہٕ کٕہٕنۍ تہِ حاجت۔ أمۍ کیٛاہ ترٛوو؟ کھیوٚن تہٕ چیوٚن۔ أمۍ کیٛاہ ترٛوو؟ اے، کھٮ۪نہٕ چٮ۪نُک مطلب تہٕ مُدعا چھُ یِہوٚے، لعلکم، تاکہِ أسۍ کیٛاہ بنو؟ پرہیزگار، أسۍ بنو تقویٰ گزار۔ مگر یِمو یہِ پنُن پان تقویٰ گزار بنو، یِمو یہِ پنُن پان پرہیزگار بنو، یِمو یہِ پنُن پان، پنُن وجود روزدر تھو۔ حضرت رسول کائناتن کوٚر بیان، امام بخاریَن اوٚن یہِ حدیث مبارک۔ حضرت سہل بن سعد رضی اللہ تعالیٰ عنہ چھُ کران روایت، دپان فرمو جناب محمد بڑِ پر صلی اللہ علیہ وسلم، فرمو کائناتٕکۍ پیغمبر علیہ الصلوۃ والسلام فرمون، ان فی الجنۃ بابا یقال لہ الریان یدخل منہ الصائمون یوم القیامۃ۔ حضور علیہ الصلوۃ والسلامن فرمو، دوٚپُن، جنتس چھِ ٲٹھ دروازٕ، یِمو ٲٹھو دروازو منٛز چھُ اکھ دروازٕ یتھ ناو چھُ باب الریان۔ باب الریان۔ اہن حض، میانہِ محبوب علیہ الصلوۃ والسلام فرموو، لا يدخل منه أحد غيرهم، امہِ دروازٕ نہ ہیٚکہِ نہٕ بیٚیہِ کانٛہہ دٲخل گٔژھِتھ کینٛہہ۔ ٹاٹھۍ نبی کم گژھن دٲخل؟ فرموون، يقال أين الصائمون؟ قیامت کہِ دۄہ ونہِ پروردگار، کوٚت گٔے تِم یِم میانہِ باپتھ روٗدۍ روزدار؟ قیامت کہِ دۄہ کرِ روزدارن آلو کُس؟ ذاتِ پاکہِ حضرتِ رۄبا کرِ آلو روزدارن۔ کوٚت گٔے تِم یِم میانہِ باپتھ روٗدۍ روزدار؟ کوٚت گٔے تِم جنہوں نے میرے لیے کھانے کو چھوڑ دیا، پینے کو چھوڑ دیا، فضول کامہِ ترٛایکھ، بے حیٲیی ترٛٲوٕکھ، بے راہ روی ترٛٲوٕکھ، بس کوٚرُکھ عہد و پیمان۔ دوٚپُکھ، خدایا، آج تک گناہ کرتے آئے ہیں، أسۍ چھِ یِہوٚے ماہِ رمضان گواہ بناوان، آج کے بعد کبھی گناہ نہیں کریں گے۔ روزدارن کرِ آلو قیامت کہِ دۄہ کُس؟ ذاتِ پاکہِ حضرت اللہ۔ آلو کرِ خدا صٲب، یہِ کوٗتاہ معزز تہٕ محترم چھُ۔ سبحان اللہ۔ یہِ چھِ لۄکٕٹ کتھ، خدا صٲب کرِ آلو، مگر کمن کرِ آلو؟ روزدارن۔ روزدارن۔ کیٛاہ کرِ؟ روزدارن۔ يقال أين الصائمون؟ کوٚت گٔے تِم یِم روزدار؟ فرمان، فيقولون لا يدخل منه أحد غيرهم، غيرهم، فإذا دخلوا أغلق فلم يدخل منه أحد۔ اللہ تعالیٰ فرماوان یِمن روزدارن، یِمن آلو کرِ قیامت کہِ دۄہ پروردگار، رب دپہِ، گٔژھِو دٲخل ییٚمہِ باب الریان کِنۍ، اور امہِ پتہٕ یِیہِ دروازٕ بند کرنہٕ، اور اس سے کسی اور کو داخل ہونے کی اجازت نہیں ہوگی۔ مولا، امے دروازٕ کِنۍ کیازِ ترٛاوہکھ ژٕ یِم روزدار؟ دپان، یِم حض چھِ میانہِ باپتھ روٗدمٕتۍ روزدار، یِمن ٲس تریش لگان، برونٛٹھ کنہِ ٲسٕکھ تریش، مگر چٮ۪وان ٲسۍ نہٕ کینٛہہ۔ یِمن ٲس بۄچھِ لگان، کھٮ۪ن اوسُکھ برونٛٹھ کنہِ، مگر کھٮ۪وان ٲسۍ نہٕ کینٛہہ۔ میانہِ خدایہِ، وۄنۍ کیٛاہ چھُ کرُن؟ رب دپان، یِمن دپ، ؤلِو گٔژھِو ییٚمہِ دروازٕ کِنۍ دٲخل۔ امہِ پتہٕ چھےٚ یِمن ابداً ابدا زندگی، یوٚتام یِمن زندگی، تب تک ان کو اس دروازے سے داخل ہونے سے پیاس نہیں لگے گی۔ سبحان اللہ۔ تریش مِٹہِ۔ یِم امہِ دروازٕ کِنۍ کیٛاہ گژھن؟ دٲخل۔ مگر امہِ دروازٕ کم گژھن دٲخل؟ یِمو پنُن پان بچو کمو نِش؟ گۄناہ گٲری نِش۔ روزٕ چھِ ٲسس منٛز، مگر غٲبت چھِ جٲری۔ روزٕ چھِ ٲسس منٛز، مگر چُغلۍ خوری چھِ جٲری۔ روزٕ چھِ ٲسس منٛز، مگر لعنہٕ طعنہٕ چھُ۔ روزٕ چھِ ٲسس منٛز، مگر میانہِ جوانا بے حیٲیی چھِ جٲری۔ جوان دپان، ظٲہرا شامس چھُنہٕ مےٚ کٕہٕنۍ وٕچھان، یہِ کران کمرٕ بند، دروازٕ بند، موبایل آن، نہ جانے کیٛاہ چھُنہٕ وٕچھان، کیٛاہ چھُ وٕچھان۔ واللہ اعلم بالصواب۔ دپان، مےٚ چھُنہٕ مول وٕچھان، مےٚ چھَنہٕ موج وٕچھان، مےٚ چھُنہٕ بوے وٕچھان، مےٚ چھُنہٕ یار وٕچھان، مےٚ چھِ رشتہٕ دار وٕچھان۔ مےٚ دوٚپمَس، جوانا، ان کی بات چھوڑو، جو تمہیں دیکھ رہا ہے۔ دپان، مولانا کُس؟ مےٚ دوٚپمَس، سُہ گوٚو ذاتِ پاکہِ حضرتِ اللہ جل شانہ۔ سُہ چھُے وٕچھان، سُہ چھُے وٕچھان۔ علمدار ونان، سُہ چھُنہٕ وٕچھان قیلس تہٕ قالس، سُہ چھُے وٕچھان دِل کِس حالس۔ نبی رحمت فرمو صلی اللہ علیہ وسلم، ان اللہ لا ینظر الی صورکم۔ فرمو، رب چھُنہٕ وٕچھان تُہنٛدٮ۪ن صورتن، سُہ چھُنہٕ وٕچھان چٲنِس ریشس تیٖل ملنس، سُہ چھُنہٕ وٕچھان چٲنِس یتھ لباسس۔ اگر رب وٕچھان آسہِ ہا نا، دپان، اللہ تعالیٰ چھُ وٕچھان تُہنٛدٮ۪ن دِلن۔ جوانا، قرآن پر۔ اسہِ چھُ قرآن گرن اندر، مگر پڑھنے کے لیے کوئی تیار۔ ییٚمۍ نہٕ ماہِ رمضانس قرآن پوٚر، غٲرِ رمضانس کتہِ پرِ؟ پریا؟ کُس جوان اسہِ منٛز ییٚمۍ یِمن 12 دۄہن منٛز 12 سپارٕ قرآن پرِ؟ ییٚمۍ نہٕ ماہِ رمضانس منٛز قرآنِ کریٖمٕچ تلاوت کٔر، غٲرِ رمضانس کتہِ سا کرِ ہے؟ کریا؟ آز چھُ میون جوان صُبحس سُلہِ ؤتھِتھ شام تام روزان فاقے تہٕ فُقرے۔ مگر میانہِ بایہِ، ژےٚ کیٛاہ گژھی اگر ژٕ قرآنِ پاک کھولکھ، امہِ منٛز اکھ صفہٕ تلاوت؟ رسول اللہ صلی اللہ علیہ وسلم کوٚر بیان، فرموون، قال الصیام والقرآن يشفعان للعبد۔ دوٚپُن، یِم روزٕ تہِ کرنَے سُفٲرِش، یہِ قرآن تہِ کری سُفٲرِش۔ کتہِ حض میانہِ نبی علیہ السلام؟ فرمووُن، یوم القیامہ۔ فرمووُن، الصيام والقرآن يشفعان للعبد يوم القيامة۔ قیامت کہِ دۄہ کرِ ماہِ رمضان چہِ روزٕ تہِ سُفٲرِش اور ماہِ رمضان یہِ قرآن پرُن تہِ کری۔ مگر قرآن کرِ تٔمسٕے، ییٚمۍ یہِ قرآن تلاوت یا ییٚمۍ یہِ قرآن بوٗز کنو۔ وۄنۍ چھُنہٕ ژےٚ وۄتھان، مگر کم از کم بوز یہِ قرآن، کم از کم تھاو تلاوت گرِ موبایلس، امہِ پتہٕ بوز کنو یہِ قرآن۔ مگر تتھ کیٛاہ چھُکھ ژٕ کران؟ ژےٚ چھُے ریکارڈ گژھان خۄش، میوٗزک گژھان خۄش، ترنم گژھان خۄش۔ میانہِ جوانا، قرآن چھُے نہٕ خۄش گژھان۔ فرماوان اللہ تعالیٰ ونہِ یِمن روزن قیامت کہِ دۄہ، اے روزو، تلا مےٚ ؤنِو، تُہۍ کیٛازِ چھِو أمۍ سٕنٛدِ باپتھ کران سُفٲرِش؟ تُہۍ کیٛازِ چھِو سُفٲرِش کران؟ یہِ کیٛازِ چھُہن مۄکلاوان؟ یِم وننس واپس یِم روزٕ، دپنس، پروردگار عالمین، یا ربی منعته الطعام۔ دپنس، میانہِ خدایا، أمِس حض ٲس بۄچھِ لگان، یہِ اوس ہٮ۪وان کھیوٚن، مگر یہِ اوس دپان، نہ، نہ، بہٕ چھُس روزدار۔ یہِ اوس دپان، بہٕ چھُس روزدار۔ یہِ اوس نہٕ کھٮ۪وان تہٕ چٮ۪وان۔ یہِ حض رُکووُے مےٚ کھٮ۪نہٕ نِش۔ بیٚیہِ کیٛاہ؟ والشهوات بالنهار۔ بیٚیہِ حض رُکووُے مےٚ یہِ شہواتو نِش۔ اِوٕن کہِ میانہِ رۄبا، أمِس ٲسٕے پنٕنۍ گرٕ واجیٚنۍ حلال۔ یہِ اوسُے نہٕ روزن ہٕنٛدِس حالتس منٛز پننہِ خاندارنہِ قریب تہِ گژھان کینٛہہ۔ دپان اوس، بہٕ چھُس روزدار۔ یعنی یُس حلال چیٖز أمِس اوس، یہِ اوس نہٕ حلالس تہِ نزدیٖک گژھان کینٛہہ۔ رۄبا، مےٚ حض رُکووُے یہِ، وۄنۍ چھُسے بہٕ أہنٛدِ باپتھ ژےٚ زارٕ پارٕ کران، سُفٲرِش کران۔ رۄبا، کرکھ نا میٲنۍ یہِ سُفٲرِش قبوٗل؟ ويقول القرآن، امہِ پتہٕ یی یہِ قرآن، یہِ کرِ کتھ ذاتِ پاکہِ حضرتِ۔ قرآنس آیہِ زبان میانہِ جوانا، اگر یہِ قرآن ژےٚ تلاوت کوٚرمُت آسٮ۪تھ، اگر یہِ قرآن ژےٚ پوٚرمُت آسٮ۪تھ، اگر ژےٚ یہِ قرآن دِلس منٛز آسٮ۪تھ جاے دِژمٕژ اتھ قرآنس، کیازِ اتھ منٛز ہا چھُ ہدایت لُکن ہٕنٛدِ خٲطرٕ، هدى للناس، یہِ چھے سۄ کتاب یتھ منٛز لُکن ہٕنٛدِ باپتھ چھُ ہدایت۔ یتھ منٛز لُکن ہٕنٛدِ باپتھ چھُ کیٛاہ؟ ہدایت۔ وقت کیو میانیو عزیزو، گوٚو قرآن چھُ اَسہِ پرُن، قرآن کریٖمٕچ چھِ اَسہِ تلاوت کرٕنۍ۔ یہِ قرآن کیٛاہ وَنہِ اَسہِ؟ منعته النوم باللیل۔ میانہِ رۄبا، یہِ اوسُے دۄہس آسان روزدار، پتہٕ اوس تھکان، مگر یہِ اوس دپان وۄنۍ نماز مغرب پٔرِتھ، وۄنۍ اوس یہِ دپان، وۄنۍ بیٚہمہٕ ہا، وۄنۍ کرٕ ہا آرام۔ مگر أمِس اوس سۭتۍ واتان نمازِ خۄفتن، یہِ اوس نیران دوان دوران، یہِ اوس تھکاوٹ تہِ تراوان أتی، یہِ اوس تھکُن تہِ تراوان أتی۔ یہِ اوسُے میانہِ رۄبا مسجد منٛز واتان، أمِس اوسُے نہٕ قرآن وۄتھان کینٛہہ، مگر نمازِ منٛز اوسُے قرآن بوزان۔ یہِ رُکووُے مےٚ شۄنٛگنہٕ نِش، یہِ رُکووُے مےٚ آرام کرنہٕ نِش۔ أمۍ نہ حض کوٚرُے نہٕ آرام میانہِ خدایا۔ بہٕ حض چھُسے کران أہنٛدِ باپتھ کیٛاہ؟ سفٲرِش۔ حضور علیہ السلام فرمو، قال فیشفعان، دپان یِمنٕے دۄنوٕنی ہٕنٛز شفاعت یی قیامت کہِ دۄہ قبوٗل کرنہٕ۔ الحمدللہ، الحمدللہ۔ کرِ نا پروردگارا یہِ ماہِ رمضان سانہِ خٲطرٕ تہِ سفٲرِش در روزِ محشر؟ کرِ نا سانہِ خٲطرٕ تہِ قرآن پاک سفٲرِش در روزِ محشر؟ مۄکلایہِ نا اسہِ یہِ قرآن تمہِ دۄہ عذاب نِش؟ مۄکلایہِ نا یہِ ماہِ صیام چہِ روزٕ اسہِ قیامت کہِ دۄہ عذاب نِش؟